اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھِ 25 مئی 2021، جمٲژ ژوٗرمہِ ہُنٛد کِتاب چھِ کٲشُر، مضموٗن سۄنٛزل۔ سۄنٛزل۔ ژوٗرِم بچہِ کڑان سٲری پنٕنۍ کِتاب، صفحہ نمبر 38، یعنی 38 پیج، 38 صفحہ نمبر، کٲشِر کِتاب کڑان ژوٗرِمہِ، اَتھ پٮ۪ٹھ چھُ سبق سۄنٛزل۔ سۄنٛزل کَتھ چھِ وَنان؟ تی پَرو یِہوٚے سبق۔ رٮ۪تہٕ کول۔ رٮ۪تہٕ کول چھِ وَنان ییٚلہِ گرم موسم آسہِ، تَتھ وَنان رٮ۪تہٕ کول۔ دوٚر، دوٚر گوٚو ییٚلہِ روٗد چھُ پٮ۪وان پَتہٕ کَران دوٚر، تَتھ چھِ وَنان، چھا روٗد گژھان بنٛد، تَتھ چھِ وَنان دوٚر کَرُن۔ توٚر سَمٕجھ یِوان؟ تَتھ چھِ وَنان دوٚر کَرُن۔ اچھا، پرٛزٕم، پرٛزٕم معنی گوٚو ٹھوس ترٛکُنجل شیٖشہٕ، تَتھ چھِ وَنان پرٛزٕم۔ فضا، فضا گوٚو یعنی آسمان، ہوا، خٲلی جاے یُس آسہِ، فضا۔ فضا گوٚو آسمانَس منٛز، کھُلہٕ ہواہَس منٛز۔ کمان، کمان چھِ آسان آرک ہِش یِتھ پٲٹھۍ، یِتھ پٲٹھۍ آسان آرک، اَتھ چھِ وَنان کمان۔ گاش گوٚو گاشٕے۔ رٮ۪تہٕ کول اوس، ژوٗرمہِ جمٲژ ہٕنٛدۍ شُرۍ ٲسۍ کلاس روٗمَس منٛز سبق پران۔ یعنی رٮ۪تہٕ کول گرم اوس، ژوٗرمہِ جمٲژ ہٕنٛدۍ شُرۍ ٲسۍ پران پننِس کلاس روٗمَس منٛز سبق۔ آسمانَس کھوٚت اوٚبُر، سۭتۍ لوگُن روٗد۔ اچھا۔ دۄیو گٲنٛٹو پتہٕ کوٚرُن دوٚر۔ ییٚلہِ 2 گٲنٛٹن روٗد پیوٚو، پتہٕ کیٛاہ کوٚرُن دوٚر؟ آفتاب درٛاو نوٚن۔ آسمانس پٮ۪ٹھ گٔے زیٖٹھۍ رنٛگدار کمان پٲدٕ۔ ییٚلہِ دوٚر چھِ کران پتہٕ دۄہ لوسن بٲگۍ چھِ آفتاب نیران قبلہٕ کنہِ رُدٕ مٔنٛزِ۔ ییٚلہِ دوٚر آسہِ کوٚرمُت، پتہٕ چھِ یہِ نیران یہِ مشرقی سایڈٕ پٮ۪ٹھ باسان یہِ کمان ہِش، یِتھ پٲٹھۍ زٔمیٖنَس سۭتۍ ؤژھمٕژ۔ وَنان ییٚلہِ دوٚر کوٚرُن، اَتہِ درٛاے اَسہِ، کیٛاہ گٔے پٲدٕ؟ زیٖٹھ کمان۔ سٲری شُرۍ درٛاے خوٗبصوٗرت رنٛگدار کمان وٕچھنہِ۔ سٲری شُرۍ درٛاے کلاسہٕ منٛزٕ یہِ رنٛگدار، یہِ آرک وٕچھنہٕ خٲطرٕ۔ واپس یِتھ ووٚنُکھ ماسٹر جی یَن۔ ییٚلہِ واپس آے کلاسہٕ منٛز یِم لٔڑکہٕ، ووٚنُکھ ماسٹر جی یَن، "اَسہِ چھُ آفتابُک گاش سفید بوزنہٕ یِوان۔" گوٚبرو، اَسہِ چھُ یہِ آفتابُک گاش کیُتھ باسان؟ سفید۔ اما پوٚز اَمیُک گاش، یہِ سفید رنٛگ چھُ ستھ رنٛگ رلنہٕ سۭتۍ بنان۔ اَمیُک یہِ سفید رنٛگ چھُ کٔژَن رنٛگو سۭتۍ بنان؟ ستو رنٛگو سۭتۍ۔ ماسٹر جی یَن ہوو اکھ لۄکُٹ ترٛکُنجل شیٖشہٕ۔ دارِ کِنۍ اوس آفتابُک گاش اَژان۔ آفتابُک گاش اوس دارِ کِنۍ اَژان، اَتھ ہوو أمۍ بُتھِ ترٛکُنجل شیٖشہٕ، کہِ یِتھ پٲٹھۍ چھُ شیٖشہٕ بنٲوِتھ۔ ترٛکُنجل شیٖشہٕ تھووُن گاشَس ٹھرِ، بُتھِ تھووُن اَتھ آفتابچہِ لایٹہِ ٹھرِ۔ دوٚپُن، "یہِ گوٚو پرٛزٕم۔" أتھۍ چھِ وَنان پرٛزٕم۔ اَمہِ مٔنٛزۍ وٕچھنہٕ سۭتۍ چھِ گاشٕکۍ ستھ رنٛگ بوزنہٕ یِوان۔ یہِ چھِ أمۍ ترٛوومُت یورٕ کَنۍ چھِ یِوان آفتاب، اَمہِ مٔنٛزۍ چھِ باسان ستھ رنٛگ۔ ساروِیو شُرٮ۪و وُچھ پرٛزٕم مٔنٛزۍ گاشٕکۍ ستھ رنٛگ۔ ماسٹر جی یَن ووٚن، "روٗد پٮ۪نہٕ پتہٕ چھِ فضاہَس منٛز رُدٕ قطرٕ موٗجوٗد روزان۔" ییٚلہِ سُہ روٗد پٮ۪وان چھُ، پتہٕ چھِ کران دوٚر، پتہٕ چھِ اَتھ فضاہَس منٛز، آسمانَس ہیٚرِ بۄن، روٗدٕکۍ نِکۍ نِکۍ قطرٕ موٗجوٗد روزان۔ آفتابچہِ گاشہِ زٕژٕ چھِ یِمو رُدٕ پھِریو مٔنٛزۍ بۄن وَسان۔ اَمے رُدٕ پھِرِ منٛز چھِ وَسان آفتابٕچ زٕژ۔ رُدٕ قطرٕ چھُ دِوان پرٛزٕمٕچ کٲم۔ یہِ چھُ دِوان اَمی ترٛکُنجل شیٖشٕچ کٲم۔ کَمِچ؟ ترٛکُنجل شیٖشٕچ کٲم دِوان۔ یِموَے ستو رنٛگو سۭتۍ چھِ فضاہَس منٛز زیٖٹھ کمان بَنان۔ یِموَے رُدٕ پھِریو ہٕنٛدِ مدتہٕ سۭتۍ چھِ بَنان زیٖٹھ کمان۔ أتھۍ چھِ وَنان سۄنٛزل۔ أتھۍ چھِ وَنان سۄنٛزل، یعنی رَمان دوٗن ٲسۍ وَنان پرٛٲنۍ تہِ۔ تہٕ رام رام بدرٕنۍ دوٗنۍ تہِ۔ اَتھ چھِ وَنان بیٚیہِ رام رام بدرٕنۍ دوٗنۍ تہِ۔ پَتہٕ کالہِ ٲسۍ لۄکچہِ لۄکچہِ کورِ سۄنٛزلہِ وٕچھِتھ بَڑِ بَڑِ آلو دِوان۔ کیٛاہ ٲسِس وَنان؟ ٲسۍ وَنان، لۄکچہِ لۄکچہِ کورِ ٲسۍ دِوان آلو، أتی ٲسۍ وَنان، "رام رام بدرٕنۍ دوٗنۍ یے، رام رام بدرٕنۍ دوٗنۍ یے، سٮ۪س میٛٲنۍ نٮ۪تَن اوٗرۍ یے، وٮ۪س میٛٲنۍ اَنتَن یوٗرۍ یے۔" وَنان ییٚلہِ کٲنٛسہِ سٮ۪س ٲس آسان پرٛانہِ زمانہٕ، تِم ٲسۍ کَران اَتھ تھپھ، پَتہٕ وَنان، اَتھ رامان دونِس کُن، رام رام بَدرٕنۍ دونہِ یی، سٮ۪س مےٚ نیتن اوٗرۍ یی، یَس مےٚ اَنتن یوٗرۍ یی۔ توٚر سَمجھ گوٚبریو؟ یِم ٲسۍ تِم پرٛانہِ تِم کورِ وورِ وَنان پَتہٕ کالہِ۔